اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز کیٛاہ با چھُ اَسہِ کلاس 7th Kashmiri subject, date چھُ 15۔ اَسہِ چھُ آز بٔہِم لیسن پَرُن، ڈل۔ وارٕ بوٗزِو، ڈل چھُ اَسہِ پَرُن۔ اَتھ منٛز چھُ گۄڈٕ تۄہہِ لیکھِتھ کینٛہہ لفظ پٮ۪ٹھٕ کَنہِ: مٲرۍ موٚنٛد، باڈو، ژٲنٛگجہِ، ندرت، تینٛتٲلۍ، لوٗبہٕ وٕنۍ، کاٹ۔ اَمہِ پتہٕ کیٛاہ سا کرٕ بہٕ شروٗع لیسن، تُہۍ تھٲیزیو مےٚ کُن پوٗرٕ خیال۔ ڈل چھُ سرینگر کِس مشرق اندٕ سٮ۪ٹھاہ مٲرۍ موٚنٛد سر، یعنی شہر چھُ ڈل۔ وارٕ تھٲیزیو دھیان۔ یہِ سر چھُ گوٚبرو 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل چھُ کھوٚل، یعنی کُشادٕ گوٚو کھوٚل۔ امہِ سرٕ کِس زیچھرس تہٕ سنیرس تہٕ کھجرس چھُ کُلہم باڈوس مُتعلق چھِ مورخ مُختٔلِف اندازٕ لگٲومٕتۍ۔ کینٛہہ چھِ اَمِکۍ سنیر 15 پھٕٹہٕ ونان، 15 پھٕٹہٕ، کینٛہہ ونان چھِ 30 پھٕٹہٕ۔ یعنی کینٛہہ چھِ دپان 30 پھٕٹہٕ تام اوس سُہ لیکھان۔ ڈلس أنٛدۍ أنٛدۍ چھِ بالہٕ تینٛتٲلۍ، بال گٔے کوہ، سمجھ چھُوا یِوان؟ تینٛتٲلۍ لوٗبہٕ وٕنۍ گٔے مطلب شوٗبدار۔ ڈل سرس چھُ جنوٗبہٕ اندٕ آنچار، وارٕ تھٲیزیو دھیان ذہنس منٛز۔ کِتابہِ کُن وٕچھِو، ڈل سرس اتھ اندس جنوٗب کنہِ آنچار، چنار باغ، سلیمان ٹینک، پری محل، مشرق اندس چشمہ شاہی، اشبر، نشاط باغ، شالمٲر، ہٲروَن۔ یعنی ڈلس چھُ جنوٗبہٕ طرفہٕ آنچار، سلیمان باغ، ژےٚ کوٗتاہ خٲر کرُن، سلیمان ٹینک، پری محل، مشرق اند، مشرق گوٚو یہِ طرف، سمجھ چھُوا یِوان؟ یہِ گوٚو مغرب۔ تہٕ اَمہِ اندٕ کیٛاہ چھُ گوٚبرو اتھ؟ شٲہی اشبری، نشاط باغ، شالمٲر باغ، ہٲروَن، شمال کہِ طرفہٕ، یعنی شمال۔ شمال کہِ طرفہٕ گوٚو یپٲرۍ۔ شمال کہِ طرفہٕ کیٛاہ سا چھُ؟ تیل بل، ہٲروَن، مغرب اندٕ۔ مغرب گوٚو کٲشِر پٲٹھۍ یِیو تۄہہِ سمجھ قبلہٕ طرفہٕ۔ مغرب اندٕ کیٛاہ سا چھُس؟ نسیٖم باغ، حضرت بل، کوہ ماران، آشاہی باغ تہٕ نندٕ پوٗر تہٕ جنوٗب مغرب طرفہٕ سرینگرُک بوٚڑ علاقہٕ۔ ڈلس چھِ ترٛےٚ باغ یہِ۔ وارٕ تھٲیزیو خیال، کٔژ چھِس؟ ترٛےٚ۔ ڈلس چھِ ترٛےٚ باغ یہِ، بوٚڑ ڈل، لۄکُٹ ڈل تہٕ سُدُر کھوٚن۔ سمجھ چھُوا یِوان؟ آ، بوٚڑ ڈل۔ بوٚڑ ڈل کیٛاہ سا چھُ؟ اَمہِ کِس مشرقس منٛز چھِ بالن ہٕنٛز زیٖٹھ تگ۔ تگ چھوا پتہ؟ تگ چھِ ونان لٲنہِ۔ سمجھ چھُوا یِوان؟ تگ۔ اَمہِ کِس دامنس پٮ۪ٹھ نِشاط باغ، شالمٲر باغ تہٕ مغرب اندٕ۔ مغرب اندٕ کِس بٔٹھِس پٮ۪ٹھ چھُس حضرت بل تہٕ نسیٖم باغ۔ شمال اندٕ چھُس تیل بل تہٕ بڈٕ شاہ۔ بادشاہن ٲس حضرت بلس برونٛہہ کنہِ ڈلس منٛز سۄنہٕ لانٛک تعمیٖر کٔرمٕژ۔ کیونکہ ڈلس منٛز چھُو تۄہہِ پتہ، منٛز باغ چھُ تِم بوٗنۍ، تتھ منٛز چھُ اکھ، یہِ ہسا یہِ، سُہ تعمیٖر آمُت کرنہٕ۔ تہٕ ییٚلہِ ایکسکرشن ٲسِو تُہۍ گٔمٕتۍ، پتہٕ گوٚو لۄکُٹ ڈل۔ یہِ ڈل چھُ سلیمان ٹینک پٮ۪ٹھ نِشاط باغس تام کاڈ کٔڑِتھ۔ اَمہِ کِس جنوٗب اندٕ کِس بٔٹھِس پٮ۪ٹھ کیٛاہ سا چھُ؟ گُپھ کار۔ اتھ منٛز چھِ رۄپہٕ لانٛک، یہِ ٲس سلطان حسن شاہن تعمیٖر کٔرمٕژ۔ بیٛاکھ کیٛاہ سا چھُ؟ سوٚدرٕ کھوٚن۔ سوٚدرٕ کھوٚن چھُ، یہِ حصہٕ چھُ کوہ ماران، وارٕ تھٲیزیو، کوہ ماران یا ہارِ پربت کِس دامنس تام پھٔہلِتھ۔ اَمہِ کِس شُمالس منٛز کیٛاہ سا چھُ گوٚبرو؟ یونیورسٹی۔ مغربس منٛز چھُس لال بازار تہٕ کوہ ماران، یعنی یونیورسٹی تہِ چھِ أتی۔ آز پرو أسۍ یوٗتُے، انشاءاللہ بقایا پرو أسۍ صُبحس۔ تہٕ لہذا اللہ تعالیٰ کٔرِو کامیاب، یتھ کُن تھٲیزیو پوٗرٕ۔